السلام علیکم دوستو، امید چھم تُہۍ سٲری ٲسِو ٹھیٖک۔ اَکھ شاکِنٛگ خبر آیہِ برونٛٹھ کُن سٲنِس کشمیٖرَس منٛز، یُس زَن اَکہِ گَرِکہِ ٹرٛنٛچ منٛز چھِ أکِس شخص سٕنٛز ڈٮ۪ڈ باڈی آمٕژ لَبنہٕ، یُس زَن پُلیٖسَن رِکَوَر چھِ تَمہِ ٹرٛنٛچ منٛز کٔرمٕژ، ییٚمۍ سُنٛد ناو چھُ رِیاض احمد اوسمُت۔ أمِس چھِ لۄکٕٹۍ شُرۍ کینٛہہ تہِ، اور أمۍ سٕنٛدۍ رِیاض احمد، یُس زَن رِیاض احمد چھُ، أمۍ سٕنٛدۍسٕے گَرَس منٛز چھِ یہِ ڈٮ۪ڈ باڈی آمٕژ لَبنہٕ، یُس زَن پُلیٖسَن رِکَوَر کٔر، یُس زَن أمۍ ٹرٛنٛچ منٛز پُلیٖسَن لٔب یہِ ڈٮ۪ڈ باڈی أمۍسٕے رِیاض احمدٕنِس گَرسٕے منٛز۔ اِہِنٛدٮ۪ن گَرِکٮ۪ن ہٕنٛز اَکھ ویٖڈیو کِلِپ چھِ آمٕژ برونٛٹھ کُن، یہِ کَرٕ بہٕ تۄہہِ برونٛٹھ کَنۍ پٕلے۔ واقعہ کیٛاہ چھُ گوٚمُت، وجہ کیٛاہ چھُ گوٚمُت، یہِ کِتھ کٔنۍ چھِ اَتھ ٹرٛنٛچَس منٛز آمُت مارنہٕ، یہِ ویٖڈیو کِلِپ کَرٕ بہٕ تۄہہِ برونٛٹھ کَنۍ پٕلے۔ یہِ پٕلے کَرنہٕ برونٛٹھ چھُس بہٕ تۄہہِ اَکھ لۄکٕٹ اَکھ رِکوٮ۪سٹ کَران، اگر نہٕ تۄہہِ میٛٲنۍ چَنَل چھِ سَبسکرٛایب کٔرمٕژ، چَنَل کٔرۍزیو ییٚمہِ ٹایمہٕ ضروٗر سَبسکرٛایب۔ دوستو، وٕچھو تُہۍ یہِ ویٖڈیو کِلِپ۔ جو باڈی ہے وہ اپنے ہی گھر سے ایک ٹرنچ سے برآمد کی گئی ہے، جو کہ بمبئی پولیس اسٹیشن یعنی جو کہ سپرویژن خود بلال احمد کھانڈے کر رہے تھے، انہوں نے اس شخص کی باڈی کو اپنے ہی مکان کے ایک ٹرنچ سے برآمد کی گئی ہے۔ بہرحال کیا کچھ کہنا ہوگا یہاں کے مقامی لوگوں کا، اس نوجوان کے رشتہ داروں کا، آپ بھی براہ راست دیکھ سکتے اور سن بھی سکتے۔ کیا حظ معاملہ گو، کیا واقعہ سپدیو؟ صبح ٲسٕس بہٕ وۄتھان نیندرِ، مےٚ اوس بہٕ ژیرِ پہم، بہٕ ٲسٕس سُلہِ بہٕ کَمرَس، اوس مےٚ دود، بہٕ ٲسٕس ژیرِ، پَتہٕ آیَس بہٕ اورٕ رٔگۍ مےٚ، ترٛوو مےٚ دام، سُہ رٔگۍ یورٕ آیہِ نیُک، کیٛازِ گوٚو گیٹ، اَسہِ کُس گوٚو گیٹ کِنۍ تھوٚو صُبحٲے یا اَتہِ آیہِ نیُک، تٔمِس کیٛاہ دوٚپ ہے مٔمی اَسہِ چھُ یہِ آنٛگَن چھُ کوٚرمُت غٲب، مےٚ زیو کَتہِ، دوٚپُن یِتھ کٔنۍ مےٚ ژےٚ کوٚر نَے فون، دوٚپُن مےٚ کوٚر یہِ تُہۍ تہِ یہِ فارم مامَن کوٚر فون، دوٚپُن یِتھ کٔنۍ رِیاض چھُ گوٚمُت غٲب، بہٕ تہِ ؤژھٕس، بہٕ تہِ درٛایَس ٹِکٹہٕ کَرٕ، بہٕ تہِ چھَس وٕچھان رٔگۍ پارکٕے، گاسہٕ کٔنۍ، ٹیٖر وایرا کُنہِ اَپٲرۍ یَپٲرۍ، بہٕ تہِ مےٚ لوٚگ نہٕ اَتھِ کِہیٖنۍ، مےٚ تہِ وٕچھ أمۍ کٔرۍ تہِ سون، اَسہِ لوٚگ نہٕ اَتھِ کِہیٖنۍ، اَسہِ لوٚگ مےٚ ہیٚکہِ، پَتہٕ چھُنہٕ پَتہ خانٛدار أمۍ سٕنٛدۍ ووٚنُم، مےٚ دوٚپمَس خانٛدار، مےٚ ووٚن أمِس خانٛدار أمۍ سٕنٛدۍ، مےٚ دوٚپمَس اَکھ کَتھ، کَتہِ پٮ۪ٹھ گوٚو یہِ گٲو، دوٚپمَس سادٕ بہہ، مےٚ سادٕ بہہ، أڑۍ چھُ وَنان ساڑ بہہ، أڑۍ چھُم دوٚپمَس سادٕ بہہ، مےٚ ژٕ کیٛازِ گژھکھ نہٕ تھوٚد، دوٚپُن گوٚو أمِس ٲس کوٗر اَتھ، دوٚپمَس ہے مٔمی یا یہِ دیٖدی دیٖدی کیٛاہ آے اوٚب کَتہِ، دوٚپُن أکہِ أتی چھِ شٔنگِتھ برونٛہہ کَنہِ، کیٛاہ ووٚنُن، دوٚپُن أتی چھِ شٔنگِتھ ژٕ، أمۍ دوٚپُس نہ ییٚتہِ چھَنہٕ ژٕ کیٚنٛہہ، کوٗر ؤژھٕس، سُہ درٛاے نٮ۪بر، اے تٔمۍ چھُ بوٗزمُت مٲلۍ سٕنٛز چیٖک، میٲنۍ موج جاے، بیٚیہِ چھِ تِم چیٖک ژٕجمٕژ تَس نیٖرِتھ، بَس پَتہٕ چھِ سُہ پیٚمٕژ سۄ لٔڑکی تٔتھۍ پَتھٕ، پَتہٕ چھِ مےٚ پَتہ اَمہِ علاوٕ۔ صُبحٲے کٔژِ بَجہِ لٔجوٕ تۄہہِ پَتہٕ پاے، پَتہٕ کَر آو پُلیٖس، عام لوٗکھ کٔژِ بَجہِ وٲتۍ اَتھ سٕپاٹَس پٮ۪ٹھ حظ؟ وۄنۍ کیاہ چھِ تُہنٛز ڈِمانٛڈ، کیاہ چھِ مُطالبہٕ، کیاہ چھِ؟ اِنصاف أمِس غریٖبَس پٮ۪ٹھ، أمِس یتیٖمَس پٮ۪ٹھ، یہِ چھُ رِکاڈ ییٚتہِ زولرِس منٛز، اگر أمِس بَچہٕ ٲسۍ بالہِ، أمِس کیٛازِ پیٚو مہر نَے کَرُن ادا، أمِس کیٛازِ پیٚیہِ گاو کٕنٕنۍ، أمِس کیٛازِ پیٚو وَردَن نوٚو اَنُن، أمۍ دوٚپ مےٚ یہِ کیٛازِ کوٚرُتھ رِیاضا، یہِ کیٛاہ کوٚرُتھ ژےٚ رِیاضا، دوٚپُن اگر مےٚ زَنان یِمَن کورٮ۪ن رٲچھی کَتہِ، مےٚ سۭتۍ بَسہِ نہ کینٛہہ، بہٕ کَرٕ یہِ، مےٚ چھے کورِ، مےٚ چھے۔ تۄہہِ کیٛاہ چھُ باسان، أمۍ چھا سُسایڈ کوٚرمُت کِنہٕ یہِ چھُ قتل آمُت کران؟ اِنصاف، أمِس کیٛاہ خطا، یہِ نیک اوس، یہِ بانٛگ اوس پَران، أسۍ ٲسۍ وَدان، یہِ نِماز اوس پَران، أسۍ ٲسۍ وَدان۔